کٔجِتھ، ہو موجی، مےٚ چھُے نا کربلا گژھُن۔ دپان علماء، شاید پھُٹ خبر، زہرا درٛایہِ قبرِ منٛزٕ، لالہٕ متہِ روٚٹُن حسین۔ ہے پوٚترا، ہے کتھ کتھ جایہِ ودے پوٚترا؟ ہے کربلا ودیا، ہے کِنہٕ شامس منٛز ودے، کِنہٕ کوفہٕ کِس بازرس منٛز ودے، کِنہٕ خوٗنی ملوث سٕنٛدِس تندوٗرس منٛز ودے پوٚترا، پوٚترا؟ ماجن چھُنا دود آسان حسین۔ مگر بہٕ سبا، ژےٚ چھِ یا پتہ، آز نا مدیٖنٕکۍ لوٗکھ مےٚ سلام تہِ کران، بہٕ سبا، مدیٖنٕکۍ لوٗکھ نا مےٚ سلام تہِ کران۔ وۄنۍ آو سلام کرنُک سہلٕے، اگر بہٕ کٲنٛسہِ چھُس سلام کران، سُہ ہا کلہٕ یوکُن تھاوان، سُہ نا میانہِ سلامہِ۔ امام حسین کران گراو امام حسن مجتبیٰ۔ بہٕ سبا، بہٕ ہا نیرے وۄنۍ، وۄنۍ ہا نیرے بہٕ۔ مگر یاد تہٕ تھاو، بہٕ سبا، ییٚلہِ چون جنازٕ اوس نا مےٚ شانہ ہاے مُبارکن پٮ۪ٹھ، اتھ لٲیِکھ نا 72 تیٖر، مگر مےٚ کٔڑی نا ژےٚ تیٖر، مےٚ تہِ ہا چھُے کربلا گژھُن۔ بہٕ سبا، ژٕ یِکھ ہا کربلا؟ شاید ما آسہِ قبرِ منٛز صدا گوٚمُت، بہٕ سبا، ہے بہٕ ہا یِمہٕ، مگر بہٕ آسہٕ ہے کفنس پارٕ کٔرِتھ۔ بہٕ آسہٕ کربلٕچ خاک مٔتھِتھ کران، بہٕ سبا، بہٕ آسہٕ فریاد دِوان۔ اَمہِ پتہٕ گوٚو دٮ۪دِ فاطمہ زہرا سٕنٛزِ قبرِ پٮ۪ٹھ۔ 28 رجب گوٚو دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ۔ دپان آوازٕے جوابٕے ہیوٚکُن نہٕ دِتھ۔ دپان آو واپس، زینبے کبریٰ ہن کوٚرُس سوال، بہٕ سبا، اسہِ ہے صُبحس نیرُن، ژےٚ ہیوٚتھا اجازت؟ دوٚپنس سارنٕے ہیوٚت، مگر دٮ۪دِ چھُس نہٕ ہٮ۪کان اجازتٕے ہٮ۪تھ۔ اچھا۔ دوٚپنس وۄنۍ کیٛاہ؟ دوٚپنس بیٚنہِ دٮ۪دِ مےٚ یِکھ نا سۭتۍ دٮ۪دِ ہٕنٛزِ قبرِ۔ ہاے زینب لٔجی مےٚ أچھ وٲری فدا۔ کِتھ پٲٹھۍ آسکھ أمِس بٲیِس ہمراہ پکان؟ امام حسین یِوان دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ۔ السلام علیکِ یا اُما، ہے موجے سلامہ بوز تہٕ۔ دپان علماء، شاید گوٚو نہٕ جواب۔ دوٚیمہِ لٹہِ کٔر امام حسینن سلام، شاید گوٚو نہٕ جواب۔ ترٛیٚیمہِ لٹہِ کٔر حسینن گراو، ہے موجے، تیٚلہِ وَن تہٕ سُہ ماے محبت کوٚت گٔے؟ ییٚلہِ سرٛاتھ کِس تختس پٮ۪ٹھ ٲسٕکھ، ژےٚ آے دۄشوے کفنٕکۍ گنٛڈ مٕژراونہٕ، ژےٚ دۄشوے نرِ نٮ۪بر کجکھ۔ ہے موجی، مےٚ چھُے نا کربلا گژھُن۔ دپان علماء، شاید پھُٹ خبر، زہرا درٛایہِ قبرِ منٛزٕ، لالہٕ متہِ روٚٹُن حسین۔ ہے پوٚترا، ہے کتھ کتھ جایہِ ودے پوٚترا؟ ہے کربلا ودیا، ہے کِنہٕ شامس منٛز ودے، کِنہٕ کوفہٕ کِس بازرس منٛز ودے، کِنہٕ خوٗنی ملوث سٕنٛدِس تندوٗرس منٛز ودے پوٚترا، پوٚترا؟ ووٚننس پوٚترو، ماجن چھُنا دود آسان حسین۔ حق صٲبَس چھُ پٔتھۍ دَپان، ییٚلہِ یِم آواز، ییٚلہِ یہِ صدا گوٚو، یہِ صدا گوٚو، یہِ چھُ تَتہِ۔